ییٚتی حالَس بیٚہمو ییٚتہِ۔ اَدٕ کیٛاہ، تھٔچ ہے پھٹوٕ۔ کَلہٕ پھوٚٹ۔ کَم اوٚوَر لوڈ چھےٚ گاڑٮ۪ن منٛز آسان۔ اَکھ کھٲجِکھ رۄپَے رۄپَے، بیٚیہِ وٕچھ تہٕ اوٚوَر لوڈ کیٛاہ چھُ آسان۔ چھَتہٕ تہِ چھُ بٔرِتھ آسان۔ آنچار اوسُکھ اَتھ گاڑِ بوٚرمُت۔ دوٚپمَے ہے، آیے اورٕ کیٛاہ تھٔکِتھ ژھٕنِتھ۔ وۄنۍ بیٚہمو، چایہِ دام چَمہو، یا بیٚہمو آرام کَرہو۔ تہٕ کیُتھ؟ یہِ چھَکھ نَے وٕچھان، اورٕ یَتھ گوٚوُے گَریُک کار، بَتہٕ رَنُن، کیٛاہ تام، تھٔکِتھ پھٕٹِتھ بیٚہمو، کَرہو آرام۔ چھَکھ نَے وٕچھان لُکہٕ ہٕنٛدۍ مٔہنی، چھَکھ نَے دفتر وٕچھان ژٕ؟ دوٚپمَے ہے، دِلٕے بہٕ وَنَے ژےٚ اَکھ مَشوَرٕ۔ کیٛاہ وَنہِ؟ مےٚ چھُ باسان، یِم نَے چھُے نہٕ کامہِ تہِ نَکھٕ وَسان کینٛہہ۔ مےٚ باسان، یِم لاگوکھ أسۍ بَتہٕ رَننَس، سیُن رَنُن۔ بیٚیہِ دَپوکھ، یِمَن سانٮ۪ن پَلوَن ٲسۍزیو چھۄکہٕ رَژھ کَڑان۔ یِمَے گژھن تَمے سۭتۍ ٹھیٖک۔ مےٚ تہِ چھُے باسان۔ مےٚ چھِ مۄٹیمٕتۍ بَتہٕ کھیٚے کھیٚے۔ ییٚلہِ نہٕ کار اوسُکھ، بار اوسُکھ، وۄنۍ کیٛاہ کَرَن؟ بِہہِ بِہہِ چھِ گٔمٕتۍ بِہہِ، وۄنۍ بیکار۔ دوٚپمَے، سَلیو تہٕ گُلیو، تَلہ یوکُن نیٖرِو، کَتھ ہا چھَم کَرٕنۍ تۄہہِ سۭتۍ۔ ہے، مےٚ حظ اوس لاملیٹ کَرُن۔ تہ خٲلی گوٚژھُم آسُن کھیوٚن۔ آے وے۔ اہن۔ اوکُن بیٚہتو، اورٕ کوٚت گٔے ژٕ کالس رَلنہٕ؟ کیٛاہ رَلُن کیٛاہ؟ مانے گوٚو، بِہِو پننِس پننِس عزتس۔ صرف چھےٚ اَمچی فِکر۔ کیٛاہ حظ گوٚو وَنان؟ ہاے۔ دوٚپمَے ہا کیٛاہ؟ چاکلیٹ اوٚن تۄہہِ؟ مےٚ خٲلی گوٚژھُم بِہِو بِہِو آسُن کھیوٚن۔ ژےٚ وَنیو کیلہٕ درجن اَنَے۔ زہرا اَنہٕ ہے۔ شیٚے۔ تہٕ ژٕ ما گۄڈٕ پننہِ وَنان؟ تہٕ تنخواہ توٚروے؟ دوٚپمَے تنخواہ چھُ وۄنۍ ہفتہٕ۔ بہٕ وَنمو تۄہہِ مشورٕ اَکھ۔ تُہۍ تُلہٕ ژھۄپہٕ کر، ہفتس کھٮ۪مہٕ لال توٗرۍ۔ چلو ژھۄپہٕ کر، مشورٕ کرو گۄڈٕ۔ دوٚپمَے ہا اَکھ کَتھ بوز۔ گُلیا کَنو بوز اَکھ کَتھ۔ بہٕ وَنَے ژےٚ مشورٕ اَکھ۔ یِتھ پٲٹھۍ چھُنہ کران ماسٹر روزان۔ چلو ژھۄپہٕ کر، یہِ تہِ دۄشوٕنی اَکوے مشورٕ۔ یہِ چھُ اَسہِ ژۄنوٕنی اَکُے مشورٕ کَرُن۔ کر ژھۄپہٕ۔ یہِ ہا چھُ ٹوٗ اِن وَن۔ کر ژھۄپہٕ۔ وۄنۍ۔ دوٚپمَے، تُہۍ تہِ نہ چھُو نہٕ کٲم کار کران کِہیٖنۍ۔ تُہۍ چھِو خٲلی کھٮ۪وان، چٮ۪وان، بس بیٚہوان۔ وۄنۍ وَنمو اَکھ کَتھ۔ تُہۍ کٔرِو اَکھ کٲم، تُہۍ چھِو گَری آسان۔ اَکھ ٲسِو بَتہٕ سیُن اَسہِ رٔنِتھ تھاوان۔ بیٚیہِ ٲسۍ تُہۍ یِمن سانٮ۪ن آفسٕکٮ۪ن پَلوَن چھۄکہٕ رَژھا کَڑان۔ میون چھَلہِ پَلو۔ تہٕ میون رَنہِ بَتہٕ۔ کیٛاہ؟ وۄنۍ ہسا آیکھ ژٕ ڈیوٹی پٮ۪ٹھٕ۔ بہٕ آیَس ٲدۍ، بوزنہٕ کَتہِ آسہِ یِوان؟ نہ سا، کَتہِ چھُم یِوان؟ ییٚلہِ بوزنہٕ آسہِ ہم یِوان، تیٚلہِ کَتہِ یِوان آیہِ بیٚیہِ؟ دوٚپمَے تھاو وۄنۍ بکواس کَرُن زیادٕ۔ ژےٚ مےٚ وَنیومَے گَرٕ کامہِ خٲطرٕ اَنتَن مۄہنیو، وۄنۍ بَنیو نا سُہ گَرٕ خٲطرٕ مۄہنیو؟ ہاے میٛانہِ خۄداے، ہاے میٛانہِ خۄداے، مےٚ آسَم کٔشیٖرِ آسہٕ بہٕ گَرٕ پَتہٕ گَرٕ پھیورمُت۔ سُہ چھا کُنہِ مۄہنیو بَنان؟ کٲشُر موٚزوٗر کَتہِ چھُ بَنان گَرٕ کامہِ خٲطرٕ؟ ییٚتہِ وٕنکیٚنَس فی گَرَس منٛز ژور ژور پانٛژھ پانٛژھ بِہٲرۍ۔ بہٕ کَتہِ ژھانٛڈٕ سُہ کٲشُر گَرٕ کامہِ خٲطرٕ وَنَے مۄہنیو؟ تہِ کٔرِتھ ہسا چھُ ووٚنمُت دوستَس أکِس، کٔمِس؟ ہُمِس پنٛنِس یارَس۔ تۄہہِ ووٚن، دوٚپُن، مےٚ پیٚتن چانہِ خٲطرٕ آسمان زٔمیٖن وصوٗل کَرُن، بہٕ اَنَن مۄہنیو گَرٕ کامہِ خٲطرٕ۔ سُہ کر یِیہِ؟ وۄنۍ وٕچھو کر یِیہِ، ژٕ کیٛاہ چھَکھ بامبران؟ گۄڈٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ چھُے چانٮ۪ن اَتھَن کیٛاہ پرٛاہ؟ نہ مے بہٕ کرا نوکری کِنہٕ بہٕ رَنَے ژےٚ گَرِ؟ ہے، تِم چھَنہٕ آسان زَنانہٕ یِم نوکری تہِ کران تہٕ گرٕ بار تہِ پَکناوان۔ نہ، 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 مےٚ تَگی نہٕ۔ ہاں؟ مےٚ تَگی نہٕ۔ یہِ تَگہِ مے؟ ہو، تنخواہ چھَکھ ژٕ رۄپیہِ 1000 اَنان، شوٹَس کوٚر ژےٚ ڈاس۔ مےٚ چھُ پٮ۪وان رَنُن تہِ، شیرُن تہِ، ڈُوُن تہِ، وۄتھُن تہِ، بِہُن تہِ، کھیوٚن تہِ، چیوٚن تہِ، اَسُن۔ بہٕ تھاوَے، کر ژھۄپہٕ۔ وۄنۍ کر یی ژےٚ سُہ یار؟ پکان حظ آسہِ، کیٛاہ گوٚو، پھیوٚک وولُکھ، اے کیٛاہ آو؟ او ہو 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 ہو، ہتا میانہِ جِگرٕ وارٕ جِگرٕ۔ ژھوٚپ، ژھوٚپ، ژھوٚپ۔ ہتا کیٛاہ گوٚو؟ ہتا دوٚپُن نا مۄہنیو اَنُن۔ تۄہہِ حظ چھُ چَند تھٲنِو۔ ہا؟ یہِ کیٛاہ بَلاے؟ ہتا یہِ حظ چھُ اَصٕل مۄہنیو، نہ چھُ أمِس کھٮ۪ن، نہ چھُ أمِس چٮ۪ن۔ ژھۄپاے، کَرِ ژھۄپ کَتھ تہِ کَرنہٕ۔ یوکُن بوزتو، کَران کیٛاہ چھُکھ تُہۍ أمِس سۭتۍ؟ نہ چھُ أمِس کھٮ۪ن دیُن، نہ چھُ أمِس چٮ۪ن دیُن، نہ چھُ أمِس رۄپیہِ 10 تنخواہ دِنہِ۔ یہِ چھُ فری۔ پَلو پوشاک تہِ نہٕ کِہیٖنۍ۔ أمِس چھُ فی الحال 20 ؤرِین سُمب، یہِ چھُ نایلانُک، یہِ ژھیٚنی نہٕ۔ ہاں۔ اہن حظ۔ تھاو تہٕ أسۍ گٔے ٹنٛگہِ تَلہِ آزاد، بچے أسۍ۔ نہ، کر۔ یہِ لگی نہٕ کینٛہہ۔ تۄہہِ کیٛاہ گژھِ لگہِ نہٕ کینٛہہ؟ وۄنۍ کَتہِ ژھانٛڈٕ بہٕ مۄہنیو؟ اچھا، تَلے اگر أسۍ پَنُن پان انٹرویو کَرو۔ یہِ چھےٚ پٔرمٕژ لیٚچھمٕژ؟ بابی ہے چھےٚ، ژٕ کھَسُکھ نَے۔ پٔرمٕژ لیٚچھمٕژ۔ انفیکشن کوٚرُتھ أمِس۔ چاے چھے تَگان کَرٕنۍ؟ تَگان ہا چھُس، کر ژٕ ژھۄپہٕ۔ اے، یہِ وَنان، نہ، ژٕ کیٛاہ چھُکھ پانَے وَنان؟ کر ژٕ ژھۄپہٕ وٕچھ۔ تَلے۔ نہ چھُ أمِس بَتہٕ دیُن ما، نہ چھُ أمِس چاے دِنۍ ما۔ کٲم کرِ سٲرٕے۔ وٕچھ تہٕ۔ وٕچھ تہٕ۔ آے میانہِ خۄداے، یہِ چھُ چٲنِس موہنیوٗ، چٲنِس پوٗت، چٲنِس پوٗت۔ ہے، بہٕ ہسا چھُس نہٕ چٲنِس پوٗت کینٛہہ، بہٕ ہسا چھُس کٲشُر پوٗت۔ کیٛاہ؟ اکھ چیٖز وَنَے۔ وَن سا۔ افسری دٮ۪ماغ تھٲیزِ۔ افسری دٮ۪ماغ چھُ مےٚ پنٕنۍ کِنۍ تہِ۔ آ، یہِ نہٕ وُترٕ کھووُر کلام کرکھ۔ نا۔ تِکیٛازِ اَتھ گژھن یِم رۄپیہِ لَچھ 5، 10 اَتھس منٛز یِنۍ۔ تیٚلہِ دِژ سوال ژور لیکھِتھ۔ ہاں؟ ژٕ چھُکھ نا یہِ ہۄڈنیٛال؟ اَدا کر ژٕ سا، بہٕ چھُسے نا ژےٚ، مےٚ پتہ چھےٚ سوال نِس۔ بُلاو ناو۔ سفراشہِ، وَل سا ترٛاوُن سا بیٛاکھ نفر کُس۔ پانہٕ تہِ اَنُن۔ وعلیکم سلام۔ وعلیکم السلام۔ وارَے؟ ٹھیٖک پٲٹھۍ حظ۔ تُہی چھِو حظ اِنٹروِو ہٮ۪وان؟ آ، کیٛاہ دٔلیٖل؟ تۄہہِ چھُو نوکری خٲطرٕ فارم بوٚرمُت؟ اَسہِ گٔیے 5-6 رٮ۪تھ نوکری فارم بٔرمٕتِس، مگر اِنٹروِو درٛایَس نہٕ زانٛہہ۔ وۄنۍ بوٗز اَسہِ راتھ تہِ آز چھِ۔ شاباش۔ یہِ گوٚو الغٲبہٕ، دَپان الغٲبہٕ گوٚو پراٹَن گٮ۪و۔ یہِ گوٚو الغٲبہٕ نا؟ پانٛژھ سوال چھِ، پانٛژن سوالن چھُ جواب دیُن۔ ژٕ وَن حظ 10 سوال، بہٕ دِمہٕ 10 سوالن جواب۔ ژٕ پرٛژھَس زٕ، ترٛےٚ پرٛژھَس ژٕ، زٕ پرٛژھَس بہٕ۔ ویری گُڈ، ویری گُڈ، ژۄپا۔ ژٕ وَن تہٕ مےٚ، کۄکُر تہٕ پھُلہٕ گوٗبی کِتھ پٲٹھۍ چھِ تَلان؟ گۄڈٕ چھا پھُلہٕ گوٗبی تَلان کِنہٕ کۄکُر؟ مےٚ چھُ باسان کَلہٕ کاڑیو روٚستُے چھُ یہِ۔ میٛانہِ خیالہٕ گۄڈٕ پھُلہٕ گوٗبی تَلان۔ دوٚپمَے حظ، پھُلہٕ گوٗبی تہٕ کۄکُر کٔمۍ چھُ وٕنیُک تام روٚنمُت تہٕ بہٕ رَنہٕ ہا۔ ہے، زَن چھُ ژےٚ کھیوٚن، تھوٚر فون آو مےٚ، مےٚ چھُ، ژےٚ ما چھُے سُپٲرِش، مےٚ چھُ، یہِ چھُ اَتھ پٮ۪ٹھ ووتُے أمِس فون کران۔ ژٕ پھُلہٕ گوٗبی تہٕ کۄکُر چھُنہٕ رَنان، ژےٚ چھُے کھیوٚن، خٲر، رِجٮ۪کٹ۔ ٹھہر، اکھ سوال وَن پرٛژھُس نا بہٕ۔ وَن سا، اگر مکاے اوٹ تہٕ توٚملہٕ اوٹ رلاوو یِکوَٹہٕ، ژےٚ تَگی سُہ پَتہٕ الگ الگ کَڑُن؟ میٛانہِ خۄدایہِ، بہٕ کٕمَن گُپنَن سۭتۍ لٔجِس؟ ہاے ہاے، کوٚت آیَس بہٕ اِنٹروِو؟ کیٛاہ چھِ وَنان؟ خبرا پانَس سۭتۍ کران کلام۔ مےٚ تہِ لَگان ژھۄپَے، کِہیٖنۍ نہٕ توٚگُس۔ دوٚپمَے حظ، کیٛاہ حظ چھُکھ ژٕ وَنان؟ توٚملہٕ اوٹ تہٕ مکاے اوٹ کُس چھُ رَلاوان؟ تہٕ أمِس نہٕ خبرٕے کُنہِ۔ لیکھو پرٛوجٮ۪کٹٔری کَتہِ؟ ہتا سۄے مٔشتٕے گٔے أنٛدرٕ کَنہِ وَلہٕ۔ اچھا، ژٕ وَن سا مےٚ اَکھ چیٖز کَم۔ دوٚپمَے حظ، فون آیے ژےٚ، خبر میون ڈیڈی ما آسی کران۔ ہو، بَناوان چھُ، تُلان وٕچھ نظر دِ۔ ٹھہرو، بیٛاکھ سوال ترٛاوو۔ ٹھہر، ٹھہر، ترٛاو ژٕ بیٛاکھ سوال ژٕ یُتھ کَر۔ ڈَلَس منٛز چھُ اَکھ گاسہٕ زاتھا اَکھ، سُہ چھِ رَنان۔ وَن سا تَمیُک ناو کیٛاہ؟ تَتھ حظ چھِ وَنان نَدٕرۍ۔ کَل ژھۄپہٕ، نَدٕرۍ۔ فیل، تَتھ وَنان بوٗم، تَتھ وَنان بوٗم۔ نیر ژٕ گٔیَکھ فیل۔ پَتہٕ اگر مول تہِ کَرٮ۪س فون، یہِ گٔے فیل۔ مےٚ چھُ رۄپیہِ لَچھ بوٚرمُت، ژٕ باقٕے نٔر مہ گِنٛدناو۔ بوٚرمُت چھُ نا۔ رۄپیہِ لَچھ ہے بوٚرمُت چھُ۔ شاباش، نیر، ژٕ چھَکھ پاس۔ ژھۄپہٕ کٔرِتھ بِہزِ۔ نیر، ڈیوٹی پٮ۪ٹھ وٲتۍ۔ بہٕ چھَس حظ تیٚلہِ پاس؟ پاس، پاس، نیر، نیر، نیر۔ سوزُن بیٛاکھ۔ آوُٹ، سوزُن بیٛاکھ اورٕ۔ بوٗزتھا؟ یِم حظ روب کران، پونٛسہٕ رٔٹمٕتۍ چھِ یِمن۔ تہ کرنا روب، أمِس نہ پَیی کُنِچ۔ اَتھ حظ چھُ بیٛاکھ۔ رۄپیہِ لَچھ روٚٹ تٔمۍ۔ اَہَنُو۔ تھاو تہٕ لیٚکھِتھ۔ کَر۔ یہِ تھاو بہٕ وۄنۍ زبٲنی۔ السلام علیکم۔ وعلیکم السلام۔ او۔ شاباش۔ ژےٚ چھُے اِنٹروِو؟ اہن حظ، آ، مےٚ چھُ اِنٹروِو۔ أمِس چھُ پَلو لٲگِتھ کِنہٕ یہِ چھُ ٹٮ۪نٛٹ لٲگِتھ آمُت؟ اَتھ وَنان کھٔرکہٕ، کَر ژھۄپہٕ۔ نہ، کھَر یہِ۔ اَتہِ تہِ چھُ اِنٹروِو دِنہِ آمُت؟ اہن حظ، آ، بہٕ چھَس آمٕژ اِنٹروِو دِنہِ۔ اچھا، اچھا۔ Very good, very good. تَتھ ویری گُڈ ما چھِ وَنان؟ یہِ، تَتھ چھِ وَنان کیٛاہ؟ مطلب، پَتہ سونٛچُن۔ ژٕ وَن سا مےٚ اَکھ چیٖز کَتھ۔ اگر ژامَن تہٕ دۄد رَنو یَکجا، تہٕ، غلط گوٚو سوال۔ اگر ژامَن تہٕ دۄد رَنو یَکجا، تَتھ وَنوٕ رَس کِنہٕ تَتھ وَنو دۄد؟ تَتھ حظ گژھِ ژۄکیر گۄڈَے۔ آ، ژےٚ چھُے بیٚیہِ کھیوٚن۔ زَن چھُے ژےٚ کھیوٚن۔ ژۄکیر گژھِ، سُہ چھُ اَسہِ کھیوٚن۔ اَسہِ کھیوٚن۔ اَسہِ نہ گژھِ نہٕ شیٖکیٛاہ سۭتۍ ژۄکیر۔ اَسہِ کَمہِ سۭتۍ گژھِ ژۄکیر؟ بہٕ واللہ چھُس۔ تھاو، فیلٕے۔ کر ژٕ۔ Fail, fail. اَدٕ بیٛاکھ سوال چھُ۔ اگرے ٹماٹرن چھِ ونان ٹماٹر۔ اہن پوٚز ہے چھُے۔ ایکٹرس کیٛازِ چھِ ونان ایکٹر؟ آ، سُے ایکٹر چھُ۔ یِمن کیٛازِ چھُ دۄن کُنُے ناو؟ سُہ تہِ آسان ٹماٹر ہیوٗوٕے۔ گنڈس کیٛازِ نہٕ ونان ٹماٹر؟ سُہ آسان ڈنڈٕ ہیوٗ۔ ژٕ وَن سا مےٚ، اَلَن چھِ زٕ قٕسٕم۔ اَکھ گٔے زیٖٹھ اَل، تَتھ چھِ وَنان کٲشِر اَل۔ بِلکُل۔ ہُتھ کیٛازِ وَنان تَتھ گول اَلہِ مَشٲدۍ اَل؟ تِکیٛازِ سۄ چھِ آسان ژیٚیہِ ہِش۔ کیٛاہ ووٚنُتھ؟ ویری گُڈ، ویری گُڈ، ہتو۔ ووٚنُن ہے، اَصٕل ہے ووٚنُن۔ تَتھ ٹیوٚنٛڈا پھوٚٹ۔ اَتہِ رٔٹِتھ۔ أمِس چھا رٔٹِتھ؟ أمۍ دوٚپ، نیر سا پاس۔ شاباش، شاباش۔ اکھ چیٖز، ژےٚ چھُے رول نمبر 320۔ اہن حظ، چھُم حظ۔ نیر سا، نیر گرِ پاس۔ سوزُن بیٛاکھ۔ گۄڈٕ وَنو اَکھ کَتھ، تُہۍ چھِو یِمَے قیامت جِن ہیٚتھ بِہِتھ۔ ہاں؟ یہِ چھُ اِنسانَس وہمہٕ گژھان۔ کۄس بٔڑ جِنٕے چھُ۔ اَز چھُ دَپان اَصٕل پٲٹھۍ حظ بیٚہمو۔ یہِ چھُ تعریٖفٕے چھُ۔ خبر وۄنۍ چھا بیٚیہِ کانٛہہ؟ تہٕ ٲسۍ تَن قیامت گژھ، دِیِو 5 مِنٹ ییٚتی۔ ہاں؟ دِیِو 5 مِنٹ۔ ہو۔ ہو۔ کٔژ لَچھ گٔے؟ گٔے 3 لَچھ۔ یاد تھٲیزِ حِسابَس چھُنہٕ ٹَپ لَگان ژےٚ کینٛہہ پَتہٕ۔ اَدٕ سا، تِمَن چھِ دَجہِ گٔنٛڈۍ۔ السلام علیکُم۔ وعلیکُم۔ تُہۍ چھِوٕ ٹھیٖک پٲٹھۍ؟ ہَتَے کیٛاہ؟ اَصٕل پٲٹھۍ چھِوٕ؟ ہَتَے کیٛاہ گوٚو؟ یہِ چھو مٲنِو کِنہٕ؟ صفائی آز۔ تۄہہِ اَکھ چیٖز، انٹرویو چھا ییٚتی ہٮ۪وان؟ ییٚتی چھا ہٮ۪وان؟ ہو، یہِ چھا اِنسان کِنہٕ پٲنٛژِ بۄکُت؟ ہایا، صفا۔ بہٕ چھُس انٹرویو دِنہِ آمُت، انٹرویو۔ شاباش، پَکھ یُکنُے پَہَن، پَکھ یُکنُے پَہَن۔ ژٕ وَن سا اَکھ چیٖز، انٹرویو دِنہِ؟ آ، بہٕ چھُس آمُت انٹرویو دِنہِ۔ ییٚتہِ دِ سوال پانٛژھ۔ وۄنۍ گوٚو اَکھ چیٖز، اگرے خرچہٕ آوُکھ کینٛہہ، تیٚلہِ وَنو کَمٕے سوال۔ وَن سا ژٕ مےٚ اَکھ چیٖز۔ سوشل سٹڈیٖز چھِ سوال کٔرمٕتۍ کینٛہہ؟ ہے، واریاہ۔ جاگرافیہ؟ سوشل سٹڈی تھاو تھاو أتی۔ وَن سا، سٲری کیٛازِ چھِ گِنٛدان پلاسٹک بال تہٕ پھۄکہٕ بوٚز توٗرِس نہٕ گِنٛدان کٕہٕنۍ؟ یِم کٕم سا سوال چھُکھ ژٕ مےٚ وَنان؟ ہے، اَکھ گوٚو مےٚ حظ چھُنہٕ تَران۔ ساینسی۔ تھاو، یہِ گوٚو فیل۔ ہا نہ۔ بیٛاکھ سوال۔ اگر ژٕ وَن سا مےٚ ٹنڈل کٔمۍ چھےٚ بَنٲومٕژ؟ ٹنڈل؟ مےٚ چھا پَے سۄ کٔمۍ چھےٚ بَنٲومٕژ؟ کٔمۍ؟ ہے، سۄ چھےٚ بَنٲومٕژ انگریزو۔ انگریز۔ انگریز۔ ہو، ہو۔ تِمو چھےٚ بَنٲومٕژ۔ یہِ انگریز بَلاے۔ ہاں، ژٕ ما چھُکھ تِمنٕے سۭتۍ؟ تیٚلہِ کٕمو چھےٚ بَنٲومٕژ؟ تَلہٕ پَتہٕ ژٕے وَن تَس، تَلہٕ پَتہٕ ژےٚ پَے چھے۔ ہے، بہٕ ہسا وَنہٕ جارَس وُچھ واتہِ کیٛاہ؟ تَلہٕ حظ، کیٛاہ واتہِ؟ انگریز، انگریز۔ بوز۔ بوز، وات مےٚ ہیٚہَر باب گۄڈٕ۔ اَدٕ بوز۔ یہِ بَنٲو سچنَن۔ ٹنڈل بَنٲو سچنَن۔ پَتہٕ پیوٚو تٔمِس ناو سچن ٹنڈولکر۔ کیٛاہ؟